بسم اللہ الرحمن الرحیم. السلام علیکم ورحمۃ اللہ وبرکاتہ. یاسین چینل مجھ تہ تمام بائن ہند استقبال. دوستو کلامی میر مے بروٹھ کن یت یہندی چھ مے بند جوڑے یمن پہ بہ نظر دم یت ویڈیوس مز. تو میرن چھ واریہ کلام لیوکھمت تو یہندین دون ژورن کلامن پہ ترو مے نظر روشنی یت یس یہ چینل پہ تم آسن تہ وچمتی اک سو تس یس یہ نائ بوزن وستان دیوان گسن دل بیاو فرمت کہ ست نئی وات ہے میانین نائن بتما آسا ساین مز. تو بیاو تہد اخ کلام سہ مرت عاشق روز زند سچے رند بقائی. تو بیمو اخ نعت شریف تاریہ لیمت تو بارگاہ الہی مز التجا تاریہ لیمت سہ اک دہ فرمایا میں یہد سہ ذوالجلالس پہ یہ لوکھمت چانہ نرمی حلیم لگے ہا لگے. تو ونکین تہد مے اخ کلام تو ون کت آمو فرمت یہ تہ دوس اور فوصلہ کران تاز بوزن ول تھی وچن ول تھی اللہ ذوالجلال تھو تھی سلامت یم تصوفس ست جڑت تمن فکر ترن یہ تصوف علم ما کیا. تو بہرحال یہ میر سندس کلامس پہ تو میر فرماون سیود وچ سیود وچ کیا گئی فنائی سیود وچ کیا گئی فنائی یود چھے چشمن دینائی دود یس تو تم لب بجائی یود چھے چشمن دینائی. یعنی میر اشار کر سٹارٹس دپن تلسا سیود دی نظر فنائی کت ونان کیاز فنائی ہسا اعلیٰ درج کورمت سانو عاشقو یم زن اللہ تعالیٰ سند عاشق اللہ تعالیٰ سند مومن ولی اولیاء یمو ہسا فنائی اخ اعلیٰ درج دتمت اچھا ٹوٹ نبی صلی اللہ علیہ وسلم تہ دتمت درج تھود فنائی. تو میر ات میں اشار کر دپان تلسا وچ سیود فنائی گئی کیا کیا فنائی چھ ناو پھیرن نیبر کڑنس فنائی چھ ناو کھین چین ترائت ژھننس فنائی چھ ناو گوپھی مز اژنس فنائی چھ ناو گربارے ترائت ژھنن یا فنائی چھ بدل کیونکہ کیا چھ فنائی تلسا سیود دس نظر. یوتام مے فکر ترن یہ زن میر لیکھن چھ تو سیود وچھ فنائی کیا گئی فنائی چھ ونن دل مز ہر کان غیر اللہ اس تہ کان خیال اس یی ذوالجلالس ورائی تت رخصت کرن یعنی تت نہ دلس مز جائے دین کی. تو فنائی چھ میانہ لکھ یہوے اخ مقام فنائی یی چھ میرس ونن دپن تس سیود وچھ کیا گئی فنائی ویود چھ چشمن بینائی. اگر ہسا چھ اقلی مانوی چھ چشمن ہز بینائی چھس بہ مانن اقلی مانوی تاز بہ ونائی چھ پانن وات نارائی دوست یہ مے پانس چھ فکر ترن مگر یہ تہ ونائی سی مے غلط گھت کی بھس ان پڑھ بلائی زیادہ پورمت لیوکھمت چھس نہ کی. بہرحال تہ دوستن تھو اللہ ذوالجلال سلامت تہ چھو پڑھمت لیکھمت علم تہ چھو زان تہ تاری فکر تہ مگر بھس مانن چشمن ہز بینائی گئی مانوی عقل پتہ اقلی سری ونتس یا اقلی مانوی ونتس اتھ چھنہ کانہہ فرقہ. تو یہ چھ میر ون دپان اگر ژہ اقلی مانوی تھون چھک تلسا وچھ تیل فنائی کیا گئی یعنی فنائی گئی ذوالجلالس ورائی سوری ختم کرن اتہ دل مز یعنی کت کن زندگی گزارن. اگر اس کن اندس نیرو اس چھ روپیہ ساس چندس یہ اس کن جائے پیومت اگر پتہ اس ٹینشن ووت فیلنگ گئی امہ روپیہ ساس تیل چھ انسان زند یہ چھن فنائی پہ کام کرن کی. اگر روپیہ ساس پیومتے چھ کن جائے تو مگر گرینا گور انسانس کی پیومت چھ تو یہ گئی فنائی برابر ات چھ وی کان شک یعنی اندر چھ فنا گومت نیبر چھ فنائی رنگ دنچ ضرورت کی. واریہ سٹھا اللہ تعالیٰ سن عاشق یت دنیا مز لسن بسن یم زن مقام فناس پہ کام کران مگر نیبر چھ لکن فکر ترن کی کہ یم چھ فناس پہ کام کران یعنی امیک نیر نہ روپیہ ساس کو یہ مانے کی بلکہ ات چھ مانے یہ تہ رلیٹڈ چھ اس سے جسمس سے اگر تک کن سات کی گو تو امس گھن گیر آن کی تو یہ گو مقام فنا امس گھن پیش ٹوپ تہ لگن تاز عیال دنیا یوتامت تو پن عزت یہ زن انسانس اخ نبر نقلی عزت بنومت ات تہ امس اللہ تعالیٰ کن سات لوٹ کران تاز ذوالجلال سن قانون تھی یہ ام پن عاشقن کور یہ شیخ سنہس کور الحاج بن منصورس کور اتھے کن خبر کتی کتن ہند کر بیان نور الدین صاحبس سان للی ات عزت باز تہ پہ تر تو یہ بت بنان اگر ات انسان
رٲش کٔر ییٚتٮ۪تھ رحیٖم صٲبِ سوپوٗر رحمتہ اللہ علیہ چھُ أکِس جایہِ فرمومُت کہِ کینٛژن اسلامٕچ آیہِ ننٛگ چھِ تِمو سُہ رنٛگارنٛگ چھُ پانے بے رنٛگ أتھۍ منٛز چھُ یِمو فرمومُت کہِ ییٚمہِ ساتہٕ ذوالجلال أمِس یژھان چھُ دُنیاہَس منٛز نٮ۪بر کَڑُن یہِ چھُ تَمہِ ساتہٕ رٲش کران نیٚبرِمِس قانوٗنَس کہِ أمۍ ہا گژھِ عزتَس کینٛہہ فرق ورق پَتہٕ کیاہ کرٕ بہٕ چھُ أمِس ٹینشن گژھان یہِ ہیٚکہِ نہٕ مُقامہِ فرحس پٮ۪ٹھ کٲم کٔرِتھ کینٛہہ یعنی ییٚتہِ ذوالجلالَس وَرٲے چھُ تَمیُک اَگر أمِس اَندرٕ ڈر روٗد یا موسوٗسِیت روٗد تَتھ ہٮ۪کو نہٕ مُقامہِ فرحا ؤنِتھ کینٛہہ تہٕ ییٚلہِ أمِس واقعی ذوالجلالٕے یوت أنٛدرٕ چھُ روزان تٔمِس وَرٲے چھُ یی نہٕ اَتہِ کِہینۍ پَتہٕ کَتھ کیاہ گژھِ پٔتۍ کِنۍ طوٗفان ییٚتٮ۪ن واو ؤتھتَن شیٖن پیٚتن روٗد پیٚتن أمِس لُکھ لیکھٕ کٔڑتَن تعٲریٖف کٔرتنَس غبت کٔرتنَس غریٖبی ییٖتنَس أمیٖری ییٖتن أمِس چھُنہٕ اَتھ سۭتۍ کانٛہہ واسطے یہِ گوٚو مُقامہِ فنہَس پٮ۪ٹھ برابر کٲم کران ییٚلہِ نہٕ أمِس کانٛہہ کِیر چھُ أنٛدرٕ یِہوے گوٚو مُقامہِ فنا یعنی ہُتھ کٔنۍ چھُنہٕ مُقامہِ فنا کینٛہہ کٔژِ پٮ۪ٹھ أسۍ ژھٕنو پَلو کٔڑِتھ پَتہٕ دِمو أسۍ وُریانے کُنہِ جایہِ یا ٹوٗپیا ووٗپیا لگاوو سۄ حج یہِ زَن کران چھُ اکھ طٔریٖقہ اکھ بَنیومُت مگر أنٛدرٕ آسہِ أمِس فیٖلِنٛگ موٗجوٗد دُنہِچ وۄنۍ ما ہٮ۪کو أسۍ تصوُر کٔرِتھ ذوالجلالَس وَرٲے چھُنہٕ یہِ کٲنٛسہِ طاقت یُس زَن یہِ ہیٚکہِ تصوُر کٔرِتھ کہِ أمِس کیاہ چھُ أنٛدرٕ چلان باقٕے نٮ۪برٕ چھِ وۄنۍ أسۍ ٹرور تہِ وَنان غلبہٕ مگر سۄ گٔے اکھ کَتھ مگر حقیٖقتَن چھُ ذوالجلالٕے یوت واقف سٲنِس أنٛدروٗنَس أمِس نِش ہٮ۪کو نہٕ أسۍ کانٛہہ ژوٗرِ کَتھ تھٲیِتھ کینٛہہ أمِس ہٮ۪کو نہٕ أسۍ اَدلہِ بدل ؤنِتھ کینٛہہ یِتھ کٔنۍ دُنہِکٮ۪ن لُکَن چھِ اَدلہِ بدل وَنان أمِس چھِ برابر پاے یہِ کَتھ دَرَس منٛز چھُ نٮ۪برٕ کٔنۍ بِہِتھ یہِ چھا واقعٕے میٛانی موٗجوٗب درٛاوا گَرِ کِنہٕ بدل کانٛہہ چھُ أمِس أنٛدرٕ ڈَرٕ وَرٕ یا یہِ چھا واقعٕے میٛانی موٗجوٗب لَسَن بَسَن کِنہٕ بیٚیہِ تہِ کینٛہہ چھُس أنٛدرٕ تہِ چھُ تٔمۍ سٕے یوت معلوٗم نٮ۪بر ہٮ۪کو أسۍ أکِس اکھ اَپُز تہِ ؤنِتھ مگر تٔمِس نِش مےٚ چَلہِ اَپُز وَپُز تَوَے چھِ لَچھَس کَتھَس اَکٕے کَتھ یہِ تہِ ذوالجلالَس وَرٲے چھُ تہِ گژھِ فنا گژھُن اگر کینٛہہ تہِ ذوالجلالَس وَرٲے أنٛدرٕ روٗد تَتھ چھِنہٕ مُقامہِ فنا وَنان کینٛہہ سۄ گٔے شِرک تہٕ بُت پَرستی یَتھ حدَس تامَتھ کہِ پَنُن جِسم تہِ چھُ تٔتھۍ منٛز یِوان اگر پنٛنِس جِسمَس سۭتۍ محبت گوٚو اِنسانَس یہِ تہِ گٔے بُت پَرستی أتھۍ چھِ قبر پَرستی وَنان طریٖقتُک علم تہٕ بہرحال چھُ میٖر فرماوان أمۍ ووٚن سٹاٹَس منٛزٕے ووٚن میٖرَن دوٚپُن تَلہٕ سا سیوٚد وٕچھ کیٛاہ گٔے فنٲیی یوٚد چھے چشمَن بینٲیی اگر ژےٚ عقلہِ مانوی چھے اگر ژےٚ بینٲیی چھے اگر ژٕ تَتھ تھزِ عقلہِ پٮ۪ٹھ چھُکھ کٲم کَران یَتھ زَن ٹٲٹھ نبیَن صلی اللہ علیہ وسلمَن فرمو کہِ یہِ چھُ روزو نٮ۪مازو کھۄتہٕ اَفضل گُف تہٕ پیغمبر رسوٗلے خۄش جواز ای ذرا عقلہٕ تہٕ بہتر سوم و نٮ۪ماز پنٛنہِ زبٲنۍ منٛز ووٚنمُت پَتہٕ پیٖرِ کٔمِلَن یہِ حدیٖثِ پاک یَتھ زَن بیٚیِس جایہِ فرمووُن تفرُکُن مِن ساتہِ تفرُکُن مِن ساتِن عبادتِن سکلین یہِ تہِ چھُ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد حدیٖث کہِ اَکہِ لمحُک غورٕ فِکِر یعنی غورٕ فِکِر چھِ أسۍ عقلہِ سۭتی ہٮ۪کان کٔرِتھ ساسہٕ ؤری کِس عبادتَس برابر تَوَے چھُس بہٕ زیادٕ ترجیح عقلہِ دِوان بہٕ چھُس یہِ سورُے عقلٕے مانان یعنی غورٕ فِکرٕے مانان تہٕ ذوالجلالَن تہِ دیُت أتھۍ زور زیادٕ یا تکوٗنا افلا تاقی لون تُہۍ کیازِ چھِو نہٕ عقلہِ ہُنٛد استعمال کران قلوٗبُن لا یکہوٗن بِہا مےٚ دِژا بہٕ دِل تۄہہِ سَمجھنہٕ خٲطرٕ مےٚ دوٚپ حقیٖقت سَمجِو چھِ کیاہ حقیٖقت چشمہٕ دِژاے مےٚ وٕچھنہٕ خٲطرٕ کَن دِژاے مےٚ بوزنہٕ خٲطرٕ یِمن ہُنٛد استعمالٕے چھِو نہٕ کران گویا تُہۍ چھِو چاروٲے چاروایو کھۄتہٕ چھُو بَتر غفلتس منٛز چھُو تُہۍ چھُو کلانا مےٚ بلہُم عدل یہِ چھُ تٔمۍ سٕے ییٚمۍ وۄنۍ عقلہِ ہُنٛد استعمال کوٚر غورٕ فِکِر کوٚرُن أمۍ اوٚن سُہ راز کٔڑِتھ یُس زَن اَسہِ منٛز پوشیٖدٕ چھُ أمِس ووت تَتھ پردٕ تھوٚد یہِ زَن اَصلی زِندگٲنی ہُنٛد مقصد تہٕ کیٛاہ چھُ زِندگٲنی ہُنٛد مقصد تہِ کَرٕ بہٕ یَتھ ویٖڈیوَس منٛز تۄہہِ بایَن سۭتۍ یہِ مےٚ پانَس سۭتۍ فِکرِ توٚر پَنٕنۍ تۄہہِ دوستَن سۭتۍ شِیر کہِ کیٛاہ چھُ زِندگٲنی ہُنٛد مقصد أتھۍ منٛز چھُ پَتہٕ میٖر وَنان أتھی دَپان دۄد یُس تہٕ تٔمۍ لوٚب بَجٲیی یُس ہَسا دۄد ذوالجلال سٕنٛدِس عشقَس منٛز أمۍ ہَسا لوٚب بَجٲیی کِتھ کٔنۍ لوٚبُن بَجٲیی ییٚلہِ أسۍ نٮ۪برٕ کَنۍ چھِ اَنان گاسہٕ لوٗ لوٗنِتھ زٔمیٖن منٛز یُس زَن گاسہٕ چھُ کھَسان پَتہٕ چھِ أسۍ گٲو ترٛاوان سُہ گاسہٕ لوٗ گاو چھِ گاسہٕ کھٮ۪وان یہِ چھِ دِوان دۄد دۄد چھِ أسۍ بَران ہیٖٹرَس پٮ۪ٹھ تہٕ کوٗر اَتھ چھِ یِوان سۄ زٮ۪ل زٮ۪ل تھٲو اَسہِ موٗجوٗد کٔر جمع پَتہٕ چھِ أسۍ زٮ۪ل کاران زٮ۪لہِ چھُ بَنان گٮ۪و پَتہٕ چھِ أسۍ گٮ۪و کاران اَتھ چھُ بَنان تیٖل تیٖل چھِ أسۍ ترٛاوان
ژۄنٛگِس منٛز، یُس کَترِ ژۄنٛگ چھُ آسان، دیٖپک یَتھ زَن وَنان چھِ دیٖپ، ترٛوو تَتھ منٛز، ترٛووُس پٔتۍ کِنۍ اَمہِ گٮ۪وٕ منٛز أڑ رَسا، زٲجِس تُج تہٕ یہِ چھُ دَزان. ییٚلہِ یہِ دَزان دَزان چھُ گژھان کالچَن، راتَس چھُ یہِ گاش دِوان. یُس اَسہِ تیٖل اوس ترٛوومُت اَتھ منٛز، اَسہِ چھَٹانٛگ اوس اَتھ ترٛوومُت، پاو اوس اَتھ ترٛوومُت، یہِ گوٚو فَنا. یہِ چھِ زٲوِج کَتھ آے دوستہٕ، خۄدا را سَمجھ حٮ۪سہٕ سان. زِندگی ہِنٛدۍ آرجِنَل معنی چھِ یہِ وَنان، آرجِنَل معنی چھُ کیٛاہ زِندگی معنی. تیٖل گوٚو فَنا، یہِ مۄکلیو دٔزِتھ راتَس منٛز اَتھ ژٲنٛگِس منٛز، اَتہِ کیٛاہ روٗد؟ وۄنۍ گاش روٗد، گاش بَنیو بَکا. یعنی اگر اَتٮ۪تھ ژور ٲٹھ دہ نَفر ٲسۍ، یِمو کوٚر اَتھ گاشَس تَل اللہ ذوالجلال سٕنٛز ذِکِر کٔرٕکھ، یا کیٛاہ کیٛاہ تہِ کوٚرُکھ، کوٚرُکھ اَتھ گاشَس تَل، کَتھ گاشَس تَل کوٚر، یِم زَن پَنُن وجوٗد فَنا کوٚر. اگر أسۍ وۄنۍ اَتھ گٮ۪ورَس یہِ گاش بَناوو نہٕ، یہِ کاڑو نہٕ، اَتھ ترٛاوو نہٕ سُوَس منٛز، اَتھ بَناوو نہٕ گاش کینٛہہ، یہِ رَلاوو ژۄچَن سۭتۍ تہٕ کھٮ۪مو، اَتھ بَنہِ نجاست بَنہٕ. یہِ سانہِ یٔڑ سِفتٕے چھُ، اَتھ چھِ سِفتٕے یِمَے. کُتھ کۄ خوٗبصوٗرت ژوٗنٛٹھ، کوٗتاہ خوٗبصوٗرت دَچھ، کۭژاہ خوٗبصوٗرت کیل چھِ آسان نَپہٕ نَپہٕ کَران، مگر سٲنۍ یٔڑ چھِ اَتھ بَناوان بَنہٕ نجاست. أتھۍ پٮ۪ٹھ چھُ اِنسان فخٕر کَران پنٛنِس پانَس پٮ۪ٹھ، بہٕ ہَسا چھُس کیٛاہ تامَتھ کالرا والرا چورُن، نَسنَندا وَسنَندا لَگووُن، مگر أنٛدرٕ چھَنہٕ پَیی کیٛاہ چھُ چَلان، کہِ بہٕ ما چھُس تِتھِس چیٖزَس ژھٕنان نجاست بَنٲیِتھ یَتھ زَن مۄنہِ چھِ لُکھ کَران. تِتھ تہِ چھِ کیٚنٛہہ چیٖز. یِتھَے کٔنۍ بَنہِ گٮ۪ورَس تہِ نجاست اگر یہِ ژۄچہِ سۭتۍ بۄن کُن گوٚو. یہِ نہ اَتھ چھُ وۄنۍ معنی بَدَل پٲٹھۍ، یہِ چھُ بچہِ پٲٹھۍ کَتھ چھُس بہٕ بِزٲتی بَدَل وَنان، سَمجاوان. اٮ۪کزامپٕل چھُس بہٕ اَمیُک تۄہہِ دوستَن دِوان. اَتھ چھُ معنی کہِ اَسہِ گژھِ دَزٕنۍ. وۄنۍ اگر گٮ۪ورَس کھٮ۪مو تہِ أسۍ ژۄچہِ سۭتۍ تہِ، پَتہٕ کَرو أسۍ ذِکِر ذوالجلال سٕنٛز ذِکِر کَرو، کَرو گاش حٲصِل، تیٚلہِ درٛاو اَتھ معنی آرجِنَل. نَتہٕ اگر أسۍ چاروٲے سٕنٛدۍ پٲٹھۍ شۄنٛگہِ، گٮ۪و ترٛوو اَسہِ سِنِس سۭتۍ، گٮ۪و ترٛوو اَسہِ ژۄچَن سۭتۍ، کھیوٚو پَتہٕ شۄنٛگ چاروایَن ہٕنٛدۍ پٲٹھۍ، اَتھ بَنیو نجاست وارٕ سَمٕجھ ہے دوست، اَتھ بَنیو نجاست. یہِ گوٚو نجاستَس منٛز خٲرِج، یہِ گوٚو بیٚیہِ زٔمیٖنَس منٛز، کٕہٕنۍ معنی درٛاو نہٕ. مگر یِہوٚے گٮ۪ورَس کھٮ۪تھ، ییٚمہِ ساتہٕ أسۍ ذِکرَن منٛز روزو، قیامَس منٛز روزو، رُکوَن منٛز روزو، عِباداتَن منٛز روزو، اِنشاء اللہ رحمٰن، پَتہٕ نیرِ اَسہِ منٛز گاش، سُے گوٚو ألبہِ لوٚدُن. یہِ مےٚ رینا واری وَنیو أکِس ویٖڈیوَس منٛز کہِ بہٕ ہَسا چھُس، تَتھ پیٚیہِ مےٚ پَنٕنۍ بٲے زٕ ژور خلاف تہِ، مگر مرحبت آفرین چھُس بہٕ تِمَن بایَن کَران کہِ کیٚنٛہہ نَتہٕ کیٚنٛہہ ووٚن تِمو، اگر اَپوزِٹٕے گٔے تہٕ، مگر توتہِ کیٚنٛہہ ووٚنُکھ تِمَن لُکَن ہٕنٛز نِش بہتر، یِم نہٕ کِہیٖنۍ وَننٕے چھِ، صرف ویٖڈیو بوزان، نہ چھُ کُنہِ کوٚمٹا لیکھان، نہ چھُ کُنہِ کانٛہہ خبرا وَنان ہیٚتھ ژٕ صحیح چھُکھا وَنان کِنہٕ غلط چھُکھا وَنان، اَن توتہِ دِی ہَسا دٔپِو غلطٕے چھُکھ وَنان، کَم زیادٕ پَکہِ کَتھ برونٛٹھ، چھِنہٕ کَتھ بِزٲتی برونٛٹھ پَکناوٕنۍ. بہٕ گژھٕ بیٚیِس سایڈَس، مگر وَنان چھُ ژےٚ بہٕ أتھۍ دوستہٕ، زِندگی ہُنٛد آرجِنَل مقصد چھُ اللہ تعالیٰ سٕنٛدِس مخلوٗقَس گاش دیُن، گاش گاش گاش، اَتھ خدمت کَرٕنۍ، أکِس اَکھ اَکار بَکار یُن، أکِس اَکھ سۭتۍ پھیٚکِس سۭتۍ پھیوٚک رَلٲیِتھ روزُن. ہے نہ ہُتھ کٲٹھۍ کٲشِر پٲٹھۍ، ییٚتٮ۪تھ بوے پَران نٮ۪ماز، بیٛاکھ بوے نہٕ تَتٮ۪تھ پَرنٕے، پَتہٕ کیٛاہ فٲیدٕ درٛاوُے ژےٚ مٔشیٖد آسُن؟ ژےٚ یی چھے نٮ۪ماز ہیٚچھناوان کہِ وۄپرَس سۭتۍ تہِ رَلاو ژےٚ پھیوٚک، کرٛیٖس رَلاو، صفہٕ کَر ٹایٹ. بہرحال بہٕ گژھٕ بیٚیِس سایڈَس وۄنۍ، تہٕ میٖر چھُ وَنان، دَپان دۄد یُس تٔمۍ لٔب بَجٲیی، یُس ہسا دۄد پَتہٕ أمۍ پَنُن پان زوٗل اللہ تعالیٰ سٕنٛدِ ذِکرِ منٛز، أہٕنٛدِس یادَس منٛز، تہٕ أمۍ کوٚڑ اَتہِ علمہِ لوٚدُن، سُہ گوٚو سون نوٗردیٖن صٲب، سۄ گٔے سٲنۍ لَل عارِفا، سُہ گوٚو شاہِ شَمسہٕ پٮ۪ٹھ رسول میٖرَس تام سٲنۍ عٲرِف سُلطان بَو، سون پیٖرِ کٲمِل جلال صٲب رحمتہ اللہ علیہ، سانٮ۪ن أچھَن ہُنٛد گاش، حضرت علی المرتضیٰ مولاے کاینات. تہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلمَس مُتعلِق ہٮ۪کہٕ نہٕ ؤنۍتھٕے، کیٛازِ تِم میلِم نہٕ الفاظٕے تہٕ زبان چھَم لرزَن تٔمِس مُتعلِق اگر کیٚنٛہہ بیان کَرٕ. تہٕ یِمو دیُت پَتہٕ گاش، ییٚلہِ یِمو پَنُن پان زول، دِتُکھ کیٛاہ علمِ لوٚدُن. وۄنۍ چھُنہٕ علمٕے یوت ضروٗری کیٚنٛہہ، کٔہۍ پٲٹھۍ ہر کانٛہہ ہیٚکہِ نہٕ وۄنۍ علمِ لوٚدُن ؤنِتھ کیٚنٛہہ، یا شاعرو شاعری ؤنِتھ کیٚنٛہہ، یا نثر ؤنِتھ کیٚنٛہہ، ییٚمۍ تہِ سماجَس پَتہٕ بہتریٖن خدمت کٔر، یہِ تہِ ہٮ۪کو اَتھ أسۍ معنی کٔڑِتھ حیٲتی، اللہ تعالیٰ سٕنٛدِس مخلوٗقَس کٔرٕن خدمت، کُنہِ غرضہٕ وَرٲے، کُنہِ مقصد وَرٲے، کُنہِ پارٹی وَرٲے، کُنہِ سِلسِلہٕ وَرٲے، اَکٕے سِلسِلہٕ اِنسٲنیتُک سِلسِلہٕ، باقٕے نہٕ کٕہٕنۍ سِلسِلہٕ. اگر باقٕے کیٚنٛہہ اختیار کوٚرُن، کیٚنٛہہ گژھٮ۪س نہٕ ہیرٕ ہُہ خۄش.
یُس زن ذوالجلال بِہِتھ چھُ نظرا گُزرا تھٲیِتھ. اِنسٲنیت کِس یعنی کُنہِ غرضہٕ وَرٲے کٔرٕن أہٕنٛدِس مخلوٗقَس خدمت, انشاء اللہ رحمٰن یہِ تہِ چھُ حیات, یہِ تہِ چھُ حیٲتی لبن یہِ نفر تہِ. اگر نہٕ یہِ علم ہیٚکہِ تہِ ؤنِتھ, علم وَنُن چھُنہٕ مجبوٗری کینٛہہ, سٲری ہیٚکن نہٕ وۄنۍ علمہِ لُدُن ؤنِتھ کینٛہہ. مگر اگر نہٕ أمۍ کِہیٖنۍ, نہ کٔرٕن اللہ تعالیٰ سٕنٛدِس مخلوٗقَس خدمت, نہ کٔرٕن مٲلِس ماجہِ خدمت, نہ کٔرٕن أمِس أہٕنٛدِس سماجَس عزت, نہ ووٚنُن کانٛہہ علم, ذوالجلال چھُ زانان وۄنۍ یہِ کوٚت گژھِ. کیٚنٛہہ چھَنہٕ پَیا, سۄ چھِ سٲنِس ذوالجلالَس پَے. اگر اَتھ پٮ۪ٹھ کَتھ کَرو تہٕ یِم گٔے ہواہَس منٛز تیٖر لایِن. یہِ چھِ صرف سٲنِس مٲلِکَس پَے کہِ یہِ کَتھ سایڈَس گوٚو, یہِ کوٚت گژھِ. فِلحال گوٚو یہِ مَمات. حقیٖقت چہِ نظرَن اگر یہِ مےٚ پانَس فِکرِ چھِ تٔرمٕژ, یہِ گوٚو مَمات. أتی چھُ واریاہ معنی. ییٚمۍ سولَر اوٚن وجوٗدَس, یِم حظ آفتاب پٮ۪ٹھ لایِٹ تُج, یہِ تہِ گٔے حیٲتی. یِم جہازٕ بَنو, یہِ تہِ گٔے حیٲتی. ییٚمۍ نٮ۪نٛدٕ دَوا بَنو, یہِ تہِ گٔے حیٲتی. یعنی ییٚمۍ تہِ اِنسان ییٚتہِ اِنسان سٕنٛدِ سہوٗلیتہٕ خٲطرٕ کانٛہہ تہِ چیٖز وجوٗدَس اوٚن اَمہِ خزانہٕ منٛز کٔڑِتھ, اللہ تعالیٰ سٕنٛدِ خزانہٕ منٛز, سۄ گٔے حیٲتی. تِکیٛازِ خزانہٕ چھُ سٲنِس ذوالجلال سُنٛد, بدل ما چھُ کٲنٛسہِ پٲدٕ کوٚرمُت, پٲدٕ کَرَن وول چھُ سون ذوالجلال. پَتہٕ کٔمۍ کۭژاہ صلٲحیت کٔر پانَس منٛز پٲدٕ تہٕ اوٚنُن اَتہِ کٔڑۍ کٔڑۍ, وٕنہِ کوٗتاہ نیرِ اَتہِ کَتھٕے چھےٚ. مےٚ چھِ نظر پَنٕنۍ گژھان 10% تامَتھ درٛاو اَمہِ خزانہٕ منٛز نٮ۪بر, 90 چھِ ذوالجلالَس پانسٕے اَتھِ وٕنہِ. تِمن کر تُلہِ سُہ پَرٕ تہٕ تِمن دۄہن کیاہ آسہِ وٲلڈَس منٛز چلان, ذوالجلال چھُ زانان. اگر أسۍ 1000 ؤری پَتھ گژھو, پَتہٕ زَن وَنہو أسۍ تِمن دۄہن کٲنٛسہِ, دَپو آفتابَس پٮ۪ٹھو چھےٚ لایِٹ, دَپہِ ہا تُہۍ یہِ کُس پاگل چھُ, آفتابَس کِتھ کٔنۍ جوڑن تارٕ تہٕ پَتہٕ بیٚیہِ بۄنہٕ لایِٹ. مگر وٕنکٮ۪ن چھِ یہِ عام کَتھا. یا یِتھَے کٔنۍ وَنہو أسۍ کٲنٛسہِ, دَپوس اربہب آسہِ نَفر, ییٚتہِ آسہِ نَفر, یِم کَرن فیس ٹُو فیس کَتھ بُتھ ہٮ۪تھ, دَپہِ ہے او پاگل گوٚمُت, تہِ کِتھ کٔنۍ بَنہِ. مگر وٕنکٮ۪ن چھِ یہِ عام کَتھا. وۄنۍ ییٚمہِ وَسات بہٕ تۄہہِ سۭتۍ وٕنکٮ۪ن کَتھ چھُس کَران, یہِ سٕماٹ فون, یہِ تہِ چھُس بہٕ حیٲتی بار. یا یِتھَے کٔنۍ چھِ خبر کۭتی چیٖز یِم زَن دَوٲیات بَنٲے, زَن اِنسانَس پرٛابلِم چھِ گژھان, اِنجَکشَن گوٚو بَچو. ہلکٲے ہوٗن ییٚلہِ سوٚپ اوس دِوان, تَتھ اوس پٮ۪وان شِشتٕر لاگُن تٔژرٲیِتھ, کیٛاہ آسہِ ہا تٔمِس اِنسانَس تَمہِ ساتہٕ گُدرَن. اَدٕ یہِ چھَنہ حیٲتی روٗز نہ أمِس شخصَس ییٚمۍ اِنجَکشَن اوٚن کٔڑِتھ, أمِس چھُ اِنجَکشَن دِتھ زٲیِتھ, مۄکلیو تٔژرٲیِتھ, شِشتٕر چھُس نہٕ لاگنٕے. یہِ گوٚو نہ حیات, أمۍ سٕنٛز چھَنہ حیٲتی دُنیاہَس منٛز چَلان, اَتھ ہیٚکیٛاہ کانٛہہ اِنکار کٔرِتھ. یِتھَے کٔنۍ چھُ میٖر چھُ اُکنُے اِشارٕ کَران, دَپان دۄد یُس, تٔمۍ ہسا لٔب بَجٲیی. کۄس بَجٲیی لٔبٕن؟ حیٲتی لٔبٕن. دِتُن پَتہٕ أہٕنٛدِس مخلوٗقَس گاش, ؤنِن تِم نُسخہٕ, ؤنِن تِم فارمُلا, وَنن ییٚمہِ سۭتۍ اَتھ اللہ تعالیٰ سٕنٛدِس مخلوٗقَس لَسُن بَسُن آسان گوٚو, یا أکِس اکھ نزدیٖکی أنِن, یا تیُتھ دانٮ۪س کوٚرُن, تیُتھ یعنی یہِ کٔرٕن فارمولا اختیار, فارمولا اختیار. اَکہِ وقتہٕ اوس ییٚتہِ زٔمیٖن ترٛکَس ٲسۍ نیران دانٮ۪س 8 ترٛک, سۄ زٕگٕر ٲسۍ تَتھ وَنان, یاد یہِ زٕگٕر, کاٹھ وور, کیٛاہ تھامَتھ, لوٗلۍ اَنزُن, تِم ٲسۍ تِم پرٛانہِ زٲژ. مگر أمۍ اوٚن یوٗتاہ زٲوجار کٔڑِتھ, وٕنکٮ۪ن چھُ زٔمیٖن ترٛکَس 8 کویِنٹَل دانہِ نیران. اللہ تعالیٰ سٕنٛدۍ خزانہٕ منٛز چھُ کَڑان. یِہن چھُ مانُن ضروٗری, تِکیازِ یہِ چھُ سورُے تٔمۍ پٲدٕ تھوٚمُت کٔرِتھ. اِنسان چھُ اَتھ صرف واش کَڑان, باقٕے چھِ اینرجی چھِ دُنیاہَس منٛز پٲدٕ تھٲومٕژ سٲنۍ ذوالجلالَن تھٲومٕژ, یہِ کٔرِتھ اَسہِ کیاہ کیاہ لَگہِ ضروٗرت, کر کیاہ لَگہِ ضروٗرت, بَس چھِ اَسہِ کھوج لگاوٕنۍ, پَتہ لگاوٕنۍ. تہٕ اَتہِ چھُ یِوان نیٖر نیٖر اَندِ اَمہِ خزانہٕ منٛز. کَڑان کَمہِ سۭتۍ چھُ؟ عقلہِ مانوی سۭتۍ چھُ کَڑان, تھزِ عقلہِ سۭتۍ. جُزوی تہٕ کھٔسی عقل چَلہِ نہٕ اورٕ کینٛہہ, یہِ چھِ أکِس دٲیرَس منٛز کٲم کَران. جُزوی تہٕ کھٔسی عقل چھِنہٕ دٲیرٕ نٮ۪بر ہٮ۪کان گٔژھِتھٕے. أمِس چھُ باسان تیُتُے چھُ پَزر یہِ مےٚ پَتہ چھُ پانَس, باقٕے نٮ۪برٕ اللہ تعالیٰ سٕنٛدِس یَتھ کایناتَس منٛز چھِ اللہ ذوالجلالَن تِتھۍ اِنسان بَنٲومٕتۍ یِمَن برونٛٹھ کَنۍ نہٕ اَسہِ دُمنہِ ہُنٛد قۭمَتھ چھُ. تیُتھ چھُکھ ذوالجلالَن علم کوٚرمُت عطا. مگر اَسہِ چھُ تیٚلہِ تہِ گُمنٛڈ گژھان پَنٕنِسٕے پانَس پٮ۪ٹھ, أسۍ چھِ دَپان أسی چھِ ترٛٹھ, أسۍ چھِ بِزٲتی آسان اَتھ جُزوی تہٕ کھٔسی عقلہِ پٮ۪ٹھ کٲم کَران. ییٚمِس مانوی عقل ذوالجلالَن عطا کٔر, تٔمِس چھُ دٲیرٕ بَڑان. سُہ چھُ اَتھ ناو کَران اللہ تعالیٰ سٕنٛز قۄدرَت, نیچرَل. یہِ ہَسا چھُ نیچرَل, سورُے اِنسان چھُ اَتھ کٲم اَکھ کَران. تَوَے چھُس بہٕ مانان کہِ یُس زَن یِم تہِ دُنیاہَس منٛز اِنسان آز تامَتھ آیہِ, یہِ چھُ مےٚ پَنُن واتنیار, یِم چھِ سٲری سرکٲرۍ مُلٲزِم, سرکار چھِنہٕ یِم کینٛہہ. سرکار چھُ سون ذاتہِ پاکہِ حضرتِ اللہ جل شانہُ, یُس ہر کُنہِ ٲبہٕ نِش پاک چھُ,
منزہ چھ یم یہ ساری پید کر یم یہ سوری پید کور سرکار چھ سوئی مالک چھ سوئی پتہ کم کوتا سرکاری ملازمن کسا کم کر ات وہ اور بات ہے سچ بیا کت کس چکری لایا کم کر تیوتھا رود حیات تیوتھا رود دب دب تم سند شمع شمت مشتاق حقہ سبحانس الہی درجہن تھا میون ناو خام کھت پہ خام کھت زون کن پہ آسمانس تسنا دانس کر سل سائے یعنی شمع صبس تہ فکر تورمت برابری حیتی گئی کیا دس الہی درجہن تھا میون ناو کم سن ناو رود شاہی شم سن سند کوتام یتس کالس یہ کائنات چلے یوتامت ذوالجلال چلائے تیتس کالس شاہ شمس رحمت اللہ علیہ وقت یہ یل سن سندو الفاظو سد ام سند حروف ان لکھنا یم ام اللہ تعالی سن شعرن فرمویت چھ تکیاز تات مز چھن کان ملاوٹ ونیت کی سو چھ تی ونیت یہ روح چھو یعنی سون آرجنل یزن چھو تی چھ شاہ شمس فرماون کان تی اللہ تعالی سن عارف تم چھ تی فرماون تو تھی چھ پت تیزس خدا ونی کریم حیاتی سات ہت ساڑ سات ہت وری ارشت وری گئی للہ نو نو ام سن کلام ونکن کچن زبان مز گو اندس کلام ٹرانسلیشن نو ون کتھے مان لکھ یم کلام یم حقدار للہ دید ہند کلام چھ سہ مقام چھ ون ات اندس کلام ملن کی توتھ چھ ون واتن کی آس کان دہ یہ وات ضروری توتھ تکیاز یہ ملاوٹ ورائی للہ ہند کلام للہ ہندس کلامس مز کہین تہ ملاوٹ برابر چھ تی ونت یہ دنیا درکار لگہ یہ اکس عاشقس درکار لگہ شو چھ تھل تھل روزان مسا زان ہند تہ مسلمان ترکے چھ پن پان پریزناو سی چھ صاحب زانی زان گورن دوپنم کنوی وچن نبر دوپنم اندر اس سوئی للہ گوم وقت وچن توے ہوتم ننگن اسن یس تہ انفارمیشن آز تام ورلڈس ضرورت لج سہ درائے اندرے یعنی بدل ہواس مز آئی نن کان انفارمیشن کی یس زن یت کائنات ضرورت لج چاہے تصوف چہ لائنہ مز چاہے کن تہ لائنہ مز درائے یتی توے ون للہ دوپن ایم ہسا دوپ مے اندر اس یعنی اندر کن چھ خزان ات خزان دہ نظر اتہ نیر آو نیر للہ نش کام ال مے لدن آو نیرت اگر ام سند باقن پہ نظر دمو لا الہ الا اللہ صحیح کور وحی کورم پن پان وجود ترویت یعنی جسم گست موجود سرم ہر وقت وچم پن پان یعنی فسما وجہ اللہ آیت ژپر ات ذوالجلال فرماؤں تم ژپر بھئی یوت تی ون لال دن ہر وقت وچم پن پان ژپر ہسا آم پہ پن پان پرت پان یل ہوئی ودھ تیل ہا بہت تلک ناروی سند نور الدین صاحب امس تہ اس برابر فکر تورمت یہ یہ سشکرال صبن تہ فرمو رحمۃ اللہ علیہ دن اخ سہ بی گنزر حبا یہ گمانے یہ تہ اس اوتت گومت برابر یہ سب یہ تصوف لائن ات پکان کیا اس ذوالجلالن علم لدن عطا کورمت تو تھکن لائق کام کر سماجس تو سی چھس بہ مے پانس چھ فکر تران سی حیرتی مے نش بہرحال اس بہ گوس بدل سائڈس مجھے یہ گھن مس میر سن کلام تجا مے تو مے دو اکس دون بندن پہ کر کت کیا میر ون سیود وش کیا گئی فنائی یوت چھ چشمن بینائی دود اس تو تم لب بجائی تو اس تہ اللہ تعالیٰ سندس عشقس اندر دود تو تم تم لب پہ سیاتی تمس تت حیاتی یوت گھن تک تم کور ذوالجلال خوش بہرحال ات پہ یہ راز ات پہ ات اندر ہسن اجازت کی تو تھی دس ہوں سمجھت کہ کیا قصہ زندگی ہند کیا رازا زندگی کیا ونت کت کن یہ لسن بسن ات مانے پہ فرمو یہ سن ذوالجلالن تہ ون دن اکس پہ احسان کریں تم چھ پن دوس بناون تو ٹھ نبی تہ ون دن دون کرو صلاح یہ روزو نمازو کھت تھز عمل یعنی کلس پہ دمو یہ درس تل سا یکوٹ روزو تیل ہسا شہر خوش گھن صاحب یل صاحب سن عیال خوش آس صاحب چھ خوشی اگر تم سن عیال اس نا خوش تو سہ کت روز خوش کت ہک بنت خلق خدا بر خلق خلق بر خدا یہ یتھے کٹ چلان
آلو ییٚمہِ ساتہٕ تورٕ آو لۄتہِ لۄتہِ دب اتھ نیالس تراو سۄتہِ سۄتہِ نیری مُدٲیی ویوٚت چھِ چشمن بینٲیی. بیاکھ بند امی کلام بہرحال یہِ گژھِ وۄنۍ زیادٕ زیوٗٹھ ویٖڈیو تہٕ میٖر چھُ دپان ییٚمہِ ساتہٕ ژےٚ آلو یی تورٕ ییٚلہِ ژےٚ فِکرِ تری راز کیاہ چھُ. حظ أسۍ مسجِدن منٛز اکثر یا کُنہِ تہِ جٲے محفلن منٛز آسہِ نعت چھُ چلان یا دروٗد پاک چھُ چلان یا أسۍ کرو لا الہ الا اللہ اکھ سُہ رِدم ہِش رَٹان یا یِہوے گوٚو اَتہِ پٮ۪ٹھ چھُو تُہۍ گاٹل تُہۍ ہیٚکِو سَمجِتھ. یی چھُ میٖر سَمجاوان دَپان ییٚمہِ ساتہٕ آلو آو پَتہٕ تراو سا ژٕ لۄتہِ لۄتہِ کر. یُس سُہ اَن کَنٹرول چھُ نَفر گژھان سُہ پَتہٕ پیٚوان تٔکی تھاوٕنۍ پٔتۍ کِنۍ یا کھۄنہِ کُن پیٚوان رَٹُن, مےٚ چھُ پَنُن واتنیار وَنُن, سُہ چھُنہٕ عقلہِ مانوی پٮ۪ٹھ کٲم آسان کران کیٚنٛہہ. سُہ نَفر یُس مانوی عقلہِ پٮ۪ٹھ کٲم کٔر سُہ دی نہٕ تِم دَب بَب پانَس کیٚنٛہہ. سُہ چھُنہٕ طٔریٖقہٕ سیوٚد کیٚنٛہہ نہ حظ, پُٹھٕ کانٛہہ تِژھ ایٚکشن کَرٕنۍ ییٚمہِ سۭتۍ جِسمَس لٔگِتھ ہیٚکہِ یا ڈِسٕک پرابلِم ہیٚکہِ گٔژھِتھ تیُتھ, سُہ چھُنہٕ صحیح طٔریٖقہٕ کیٚنٛہہ. تی چھُ دَپان یہِ میٖر وَنُن تُکنُے کَران اِشارٕ دَپان آلو ییٚمہِ ساتہٕ تورٕ آو لۄتہِ لۄتہِ دَب نیالَس ترٛاو, یعنی یہِ مےٚ ہوو ایٚکشن موموٗلی اِشارا رَٹھ سُہ. ژےٚ نہ سا چھُے نہٕ وۄنۍ تہِ کَرنٕچ ضروٗرت کیٚنٛہہ یہِ زَن برونٛٹھ ٲسۍ کَران, تِکیازِ نَنیر ہسا ترٛاو سٲرسٕے. برونٛٹھ ہسا ٲسۍ زِدہ گژھنَس لَگان ؤری, وۄنۍ ہسا چھِ دۄہَس منٛز واپَس یِوان زِدہ پٮ۪ٹھ. ییٖژ ہسا آیہِ ترقی یَتھ تہِ گٔے ترقی یور تہِ تیٖژ ہن. برونٛٹھ آسہٕ پیٚوان رَزٕ کَرنہِ زنٛگن, پَتہٕ ٲسۍ ژھٕنان پان اَڑِ ہُنٛد ٲسۍ عبادت کران, آبہٕ چھُلن تل ٲسۍ بیٚہن, قبرن منٛز ٲسۍ بیٚہن, گۄپھن منٛز ٲسۍ بیٚہن, کیٛاہ تھام ٲسۍ کران. تہِ چھنہٕ کرنٕچ کٕہٕنۍ تہِ ضروٗرت, بس چھُ دِلہٕ منٛز ہٹاوٕنۍ گنٛدگی. تی ووٚن نوٗردیٖن صٲبن دوٚپُن جنگل گژھُن گٔیم خُنٲمی, مےٚ دَپیو یہِ آسہِ عبادت, سمالہِ گٔیم بٔڑ بدنٲمی, سر ٲسٕم کرٕنۍ اکٕے کتھ. کٲنٛسہِ اَکٕے کَتھ ٲسٕس سارے کَرٕنۍ, دِلہٕ منٛز اوسُس ہٹاوُن سورُے کیٚنٛہہ. یہِ تہِ زُلجلالَس وَرٲے اَتہِ چھُ, یہِ چھِ سٲرٕے بُت پرستی. یہِ تہِ تَنٛدِ عشقہٕ وَرٲے اَتہِ روزِ, تٔمِس وَرٲے اَتہِ روزِ, سۄ چھِ بُت پرست. یِہوٚے کَتھ ٲسٕس سَرٕ کَرٕنۍ. اَمہِ خٲطرٕ چھُنہٕ جنٛگل گژھُن ضروٗری کیٚنٛہہ, نہ چھُ گۄپھن آسنٕچ ضروٗرت, نہ چھِ کانٛہہ تیُتھ خال کانٛہہ کٔہۍ پٲٹھۍ تکلیٖف پانَس دِنٕچ ضروٗرت. مےٚ گٔے دِلہٕ منٛز وارٕ وارٕ یہِ چھُ ہٹاوُن اَتہِ سورُے کیٚنٛہہ. یُن چھُ زیٖروَس پٮ۪ٹھ, زیٖرو بَناوُن پَنٕنِس پانَس, زیٖروَس پٮ۪ٹھ کھڑا گژھُن, أتھی کٲم کَرٕنۍ. یعنی گوٚو نہ چھِ مُطمعیٖن, آسہِ کیٚنٛہہ تہٕ واہ, نہ آسہِ کیٚنٛہہ تہٕ واہ. خۄش ہر کُنہِ ڈرٕ نِش پَنُن پان آزاد کَرُن. پناہ مٔنٛگِو تٔمِس نِش سون زُلجلال فرماوُن یُس زَن تُہنٛدٮ۪ن دِلن چھُ وسواس ترٛاوان. اگر وۄنۍ اُکُن گوٚو خۄش کُس کُن گوٚو پَتہٕ کیاہ بَنہِ یارَس, گرَس کیاہ بَنہِ, ہُتھ کیاہ بَنہِ. یہِ چھُ یِہوے مردوٗد اَسہِ منٛز نگیٹِو سونٛچ پٲدٕ کرنٕچ کوٗشِش کران. مگر یِم اللہ تعالیٰ سٕنٛدۍ پٔزۍ ہے عاشق چھِ تِم چھِ تالَس تھاوان نیڈٕ دِتھ. مون سا للہِ, مون سا نوٗردیٖن صٲبن, ٲسۍ اللہ تعالیٰ سٕنٛدۍ عاشقن یِم مون سا پَتہٕ, نہ چھِ یِہوے چھُ یہِ ڈارٕ ترٛاوان. تی چھِ زُلجلال وَنان دَپان پناہ مٔنٛگِو أمِس نِش یُس تۄہہِ ڈارٕ چھُو ترٛاوان, کوژناوان چھُو. ہے اگر ژٕ راتھ کیُتھ ووٚتھُکھ پَتہٕ یی کمزوٗری, اگر شبیہ دار روٗدُکھ ژےٚ گژھی ہُہ, ژےٚ گژھی یہِ, اگر روزدٕ روٗدُکھ یِتھٕے کٔنۍ. فار ایٚگزامپٕل یِتھٕے کٔنۍ چھُ واریاہ ڈر پٲدٕ کران. یا پَتہٕ کیاہ بَنہِ چٲنِس اَن ژٕ, پَتہٕ کیاہ بَنہِ چٲنِس عیالَس اَن ژٕ, کُس گوٚو کَہانُک ذِمہٕ دار. ییٚمِس پٲدٕ کٔرۍ تٔمۍ چھُ, ییٚمِس یہِ توٚگ بوزُن لوٚگ سا سون زُو ؤنٛدِتھ سٲنِس زُلجلالَس. اگر لَچھ زِندگی تہِ عطا کَرِ ہے, لَچھ تے قۄربان گژھِ ہے, سُہ تہِ چھُس کَمٕے. اَتھ عشقَس, اَتھ بَجرَس, اَتھ عظمَتَس, اَتھ شانَس, أمِس کیاہ کیاہ ٲس نہٕ پَتہ اَسہِ کیاہ لَگہِ ضروٗرت. تہِ تھوٚو أمۍ اِنتِظام گۄڈٕ کٔرِتھ اَدٕ أنِن أزِس دُنیاہَس. یُتھ کُس سا نِظام چھُ دُنیاہَس منٛز یُتھ سون زُلجلال چھُ. ییٚمِس یہِ ٲس پَتہ أمِس پیٚیہِ آکسیٖجَنٕچ ضروٗرت, أمۍ بَنے گۄڈٕنیٚتھ کُلی. یا یہِ تہِ آسہِ, کٕہٕنۍ چیٖز چھُنہٕ دُنیاہَس منٛز بیٚکار, یہِ چھُ کار آمُت سورُے سانہِ خٲطرٕ اَگر اَسہِ اِستعمال تَگہِ کَرُن. کَنہِ تامَتھ چھُ کار آمُت, یعنی یۄس تہِ کانٛہہ کٕہٕنۍ کُنہِ جایہِ دُنیاہَس منٛز چھِ, سۄ چھِ برابر آمٕژ حِکمَتہٕ سان سٲنۍ زُلجلالَن پٲدٕ کٔرمٕژ, تَمِچ چھِ اَسہِ ضروٗرت لَگان. تہٕ أمِس ییٚلہِ أمِس یوٗت توٚگ تہٕ أمِس تَگہِ نہٕ سانہِ خٲطرٕ کٔہۍ پٲٹھۍ رِزقُک اِنتِظامٕے کَرُن, تہٕ اَسہِ ترٛایہِ یہِ ڈَر ہے اگر تُہۍ عشقَس کُن آیوٕ تہٕ تۄہہِ کیٛاہ بَنِوٕ پَتہٕ پٔتۍ کِنۍ.
یُس یوٗتاہ چھُ چلاوان عظمت وول تہٕ شان وول خۄداے یہِ ژےٚ کاینات ژٕ ماے رۄپَس سٲنِس عیالَس یہِ کۭتیاہ اَتہِ موٗدا کانٛہہ آز تام کٲنٛسہِ تہِ اللہ تعالیٰ سٕنٛدِس ؤلی سُنٛد عاشقہٕ سُنٛد عیال پَتہٕ پھاکہٕ تہٕ یِمنٕے پَتہٕ رٲچھ چھُ کَران یہِ پانہٕ اَتھَے یارٕ چھُ صاحب آسان نظرا گُزرا تھٲیِتھ اَتھَے چھِ آسان باضٲبطہٕ حِفاظت چَلان مگر یہِ گژھِ ڈَرٕ نِش آزاد گژھُن یُس یہِ مَردو تٔمِس گَرِ چھُ دَپان ہے گَر ژٕ أمِس کُن گوٚو پَتہٕ کیٛاہ بَنہِ یا پَتھ گژھٮ۪کھ اگر یہِ ہَسا یہِ اُکُن گوٚوُکھ گَرِ تہٕ گَرِ گژھی نہٕ ترقی باتھ روٗمَس یِن نہٕ 6-7 لَچھ لاگنہٕ غریٖب گژھٮ۪کھ ہُہ گژھٮ۪کھ یہِ گژھٮ۪کھ یا گٲڑۍ 10 لَچھَن ہٕنٛز آسی نہٕ کیٛاہ اَشُک نَژَن نَتھ یہِ ہَسا یہِ آلٹو ماروتی منٛز یہِ چھِ وٕنکٮ۪ن شُرٮ۪ن تہِ تھٔز پھَم گٲڑیا گژھِ یہِ یِمَے ڈَر ترٛاوان یعنی سماجَس منٛز یِکھ نہٕ سُہ ماننہٕ کیٚنٛہہ پَتہٕ چھِ أسۍ بےایمٲنی ہِنٛدِس رنٛگَس منٛز یِوان یہِ چھُ أمۍ سٕنٛزٕے کٲم سٲرٕے ڈَر پَتہٕ چھِ أسۍ نقلی نُسخہٕ تہِ لیکھان یہِ چھِ اَسہِ پوٗرٕ آسان پَتہ اَمہِ دَوہَس سۭتۍ گژھِ نہٕ فرقٕے برونٛٹھ بٮ۪مارَس ہَتھ پھٔلۍ کھٮ۪تھ تہِ چھَنہٕ فرق گژھان یا یِتھَے کٔنۍ چھِ أسۍ پَتہٕ 1 لَچھ رۄپیہِ نِتھ تہِ رُشوَت خور آسان أسۍ گرٛیٖس أسۍ تہِ چھِ یی پَتہٕ کَران تَلہٕ بَران 2 نَمبر پٮ۪ٹھٕ بَران 1 نَمبر یہِ چھُ یِہوے ڈَر آسان کہِ اگر مےٚ پٮ۪ٹھٕ تہِ بوٚر کٔہۍ پٲٹھۍ 2 نَمبر ژوٗنٛٹھ خبر پٮ۪ٹھٕ ما یی یِہوے ژوٗنٛٹھ یَتھ ما گژھِ 1 رۄپیہِ کَم مےٚ ما گژھِ ہُپٲرۍ ریسہِ کَم 1 رۄپیہِ یِم چھِ سَمجھان چھِ کَتھٕ اے دوستہٕ یہِ چھُ سورُے ڈَر باقٕے چھُنہٕ کِہیٖنۍ وَللہ اَندِ عظمتٕچ دٕرٕج چھَم اَندِ شانٕچ دٕرٕج چھَم أمۍ مور نہٕ پَتہٕ کانٛہہ فاقہٕ یُس تہِ کانٛہہ پٔزۍ یور بَنیو ایٖماندار بَنیو بٔلکہِ تِہُنٛد تھوٚوُن پَتہٕ سیف تھٲیِن رٲچھ کٔرنَکھ مےٚ دوٚپُن تُہۍ بٔنِو میون بہٕ کَرٕ سٲرسٕے حِفاظت بٔنِو تُہۍ میٲنۍ آے ایٖمان اَنَن والیو ییٚلہِ ایٖمان اوٚنوُ پوٗرٕ أنِو ایٖمان مےٚ یہِ نٮ۪صٕب ایٖمان کَرٕ بہٕ خرٲبی یُس تۄہہِ نٮ۪صبہٕ ایٖمان چھُ أنٛدرٕ چھُو ایٖمان دُنیِہُک أنٛدرٕ چھُو ایٖمان ییٚمیُک بَس نٮ۪برٕ کوٚروُ میٛانہِ ناوُک اِستعمال یہِ تہِ چھِ سٲنِس ذوالجلالَس برابر پَتہ یِمَن کیٛاہ مَرضہٕ چھُ أنٛدرٕ یِم کیٛاہ چھِ أنٛدرٕ یَژھان ژھانٛڈُن نٮ۪بٕرۍ چھِ یِم میون پرچار کَران آ کُس دِل گژھِ صاف یُس أمِس صاف دِل ژھانٛڈِ ہے پَتہٕ وٕچھ یَس سُہ ذوالجلال کیٛاہ تُلہِ ہے تَمام رازَن پَرٕد تھوٚد تٔمِس برونٛٹھ کَنۍ دَپہِ ہَس وٕچھ میٲنۍ قۄدرَت تہِ وَلہٕ وٕچھ مےٚ کِتھ کٔنۍ چھِ کاینات بَنٲومٕژ بہٕ کیٛاہ چھُس کَران کِتھ کٔنۍ چھُس بہٕ چَلاوان پَنٕنۍ کاینات چھُس کیٛاہ بہٕ بِزٲتی چھِ نٮ۪بٕرۍ اَکھ دُنیا وَنان اوس ذوالجلال چھُ مگر کَتہِ کَتہِ چھُ اَصٕل ییٚمِس پَتہ لٔج ذوالجلال چھُ وہ مَرے گا مگر بُرایی کی طرف نہیں جایے گا سُہ روزِ رٮ۪تَس پھاکہٕ حرام رِزِق کھیٚیہِ نہٕ کینٛہہ ییٚمِس برابر یہِ فِکرِ طور اَہن سا ییٚمہِ ایٖمان یَتھ زَن ایٖمان چھِ وَنان چھُنہٕ پَتہٕ بُرٲیی کُن گژھان کانٛہہ اللہ تعالیٰ سُنٛد ؤلی یا مومِن یا اولیا چھُنہٕ پَتہٕ بُرٲیی کُن گوٚمُت کینٛہہ گژھن کِتھ کٲٹھۍ تِمو اوس تِتھِس خزانَس پٮ۪ٹھ نظر دِمٕژ تیُتھ پرٛزلوُن یَتھ نہٕ ناوٕے ہٮ۪کو کٔرِتھ یَتھ زَن وَنناو لایسَس ہٮ۪کو مِسلی شاین تُہۍ ہیٚکِو نہٕ مِثالَن منٛزٕے أنِتھ میٲنۍ قۄدرَت میون آسُن تَتھ کُن ٲس یِمن نظر دِمٕژ یِم کہِ یہِ گژھِ سُہ گژھِ ہا پَتہٕ ویوان یورٕ کُنہِ قٕسمَس چھا کانٛہہ اللہ تعالیٰ سُنٛد عاشقا مگر أمۍ سُنٛد عاشق رسول میٖرَس ہیوٗ عاشق محمود گٲمِیَس ہیوٗ عاشق چھُنہٕ پَتہٕ دُنیاہَس لور روٗدمُت چھُنہٕ مال کَمومُت اللہ تعالیٰ سٕنٛدِس ناوَس ہے ؤلِو سا وۄنۍ گژھیم بہٕ بیٚیِس سایڈَس نَتہٕ وَنہے کیٛاہ کوٚرِتھ وٕنکہِ کیو یِم زَن پَنٕنِس پانَس چھِ اللہ تعالیٰ سُنٛد عاشق وَنان أنٛدرٕ چھُ مَرضہٕ بَدل نیٚبٕرۍ کوٚرُکھ اِستعمال أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس خۄداے سُنٛد ناو أمِس عظیٖم شہنشاہ سُنٛد ناو کوٚرُکھ نیٚبٕرۍ اِستعمال برونٛٹھٕ تھووُکھ یہِ مگر کار چَلووُکھ پٔتۍ کِنۍ شیطان سُنٛد نفسٲنیت پَتہٕ گوٚو روزِ سِیاہ کٕہٕنۍ نیبٕے نِشانٕے روٗدُکھ نہٕ مےٚ چھی نظرَن منٛز اگر ژٕ پرٛیویٹَس منٛز سَمکھِکھ مےٚ بہٕ ہاوٕ کھیٚیہِ یِمو زَن دعوا کَریو أمۍ سُنٛد مگر کُنی روٗدۍ نہٕ گُم گٔے یَتھ دُنیاہَس منٛز تِکیٛازِ تِمَن اوس پٔتۍ کِنۍ چَلان نفسٲنیت تہٕ نفٕز چَلان پٔتۍ کِنۍ بیٚیہِ خطرناک نفٕز چلو اللہ ذوالجلال تھٲینو تُہۍ سلامَت سُہ کٔرِنو پَنٕنۍ حِفاظت تہٕ رٲچھ تۄہہِ تہِ مےٚ تہِ اَسہِ سارنٕے تٕہٕنٛزِ بارگاہِ منٛز چھُ دُعا کہِ سانہِ شہنشاہ سانہِ مٲلکہٕ سون یہِ جان پانہٕ ٲسۍ نٕے قۄربان دوٚپ یا سون زُر ؤنِتھ اَتھ چٲنِس شانَس چٲنِس عظمَتَس کوٗتاہ عظیٖم کوٗتاہ تھوٚد چھُکھ ژٕ وۄنۍ کیٛاہ تعٲریٖفٕے ہٮ۪کو کٔرِتھ ژٕ یِکھٕے نہٕ تعٲریٖفَن اَندَر تہٕ اَسہِ بَچاو پنٛنہِ رحمتہٕ سۭتۍ پنٛنہِ عظمت سۭتۍ پنٛنہِ شانہٕ سۭتۍ بَچاو اَسہِ وۄنۍ اَسہِ پھٔلراو اِنسٲنیتٕکۍ گۄلاب خۄلکہِ عظیٖمٕکۍ گۄلاب لولٕکۍ گۄلاب تہٕ بَس یِہوے چھُ اَمہِ بارے بارے منٛز دُعا اَسہِ سارنٕے تہٕ اگر کوٚمِٹ لیوٗکھوُ تۄہہِ بایو تہٕ اُردو پٲٹھۍ لیٖکھِو کوٚمِٹ تہٕ بیٚیہِ کٔرۍزیو اورٕ یورٕ شِیر سُہ چھُو تُہۍ کٔرتھٕے تہٕ تُہُنٛد تہِ چھُس بہٕ زَبردَست شُکُر گُزار تۄہہِ تَمام پنٛنٮ۪ن بایَن ہُنٛد
تو یہوے اخ تمنا چھم تتھ چھم قسم امسی ذوالجلال سن کہ ہر کان دل گوس یہ ناؤ پوز دھڑک ذوالجلال سن ناؤ یعنی بے چینی گسس پودے گسن تیت گوس محبت ات ناؤ سے گسن پتہ گوس امس ذکر کرن حسراتس دل تو نبر پن ات کھور دماغ دنیا کام مز حل حل رزقس مز دس با کار دل با یار یتھے کن پن دنیا چلاؤ چلو سلامت روزو خوشحال روزو اس تیزو انی بار بہ دعا کر فی امان اللہ.